الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويذكروا اسم الله في أيام معلومات. صدق الله العظيم. گرامی قدر، اکھ مسئلہٕ چھُ بڑٕ اہم مسئلہٕ، اتھ مسئلس گژھِ تھوڑا مختصر وضاحت گژھٕنۍ۔ ذی الحجُک رٮ۪تھ چھُ سراپا رحمت تہٕ خٲر۔ اتھ رٮ۪تس اندر گۄڈنِکۍ 10 دۄہ، یِم چھِ امہِ کھۄتہٕ تہِ زیادٕ خٲر۔ اور یِمو 10 دۄہو اندر یوم العرفہ، یہِ چھُ یِمن تمامن پٮ۪ٹھ فضیلت تہٕ سردٲری حٲصِل تھاوان۔ لیکن قرآنِ پاکس اندر، سورہ حجس اندر یۄس آیتِ کریمہ مےٚ تلاوت کٔر، اللہ پاک چھُ مومنیٖنن ہٕنٛدۍ، کامیاب انسانن ہٕنٛدۍ صفات بیان کٔرِتھ مختلف جاین، اور یتھ جایہِ اکھ صفت تِہُنٛد بیان کران، وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ، کہِ کینٛہہ مخصوٗص ایامن اندر لُکن ہٕنٛز اللہ تعالیٰ سٕنٛز ذکر و اذکار کرٕنۍ۔ اتھ آیہِ کریمس چھِ مختلف تفاسیر کٔرمٕتۍ مفسرینو بیان، لیکن اکھ تفسیر چھُ آمٕژ بیان کرنہٕ کہِ یِمو ایامو نِش چھُ مُراد ایامِ تشریق، قربٲنی ہٕنٛدِ دۄہ برونٛٹھ اکھ دۄہ یتھ أسۍ ونان چھِ یوم العرفہ، عرفُک دۄہ، 10 ذی الحج، 11 ذی الحج، 12 ذی الحج اور 13 ذی الحجہ۔ یِم چھِ پانٛژھ دۄہ یِوان۔ یِمن پانٛژن دۄہن اندر ہر فرض نمازِ پتہٕ اکھ مخصوٗص ذِکر کرٕنۍ، ییٚمِکۍ کلمات اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یِمن کلماتن ہُنٛد بآوازِ بلند ذِکر کرُن، یہِ چھُ اکھ مخصوٗص ذِکر۔ اور یِمنٕے کلماتن چھِ ونان تکبیراتِ تشریقات۔ رسول اکرم علیہ الصلوۃ والسلام ہُنٛد سُنت، سنن الکبریٰ اندر چھِ روایت، حضرت جابر چھُ بیان کران، كان النبي صلى الله عليه وسلم يكبر يوم عرفة صلاة الغداة إلى صلاة العصر آخر أيام التشريق۔ پیغمبر صٲب ٲسۍ عرفٕکۍ دۄہ فجر نماز پرنہٕ پتہٕ اور تشریقُک یُس ٲخری دۄہ چھُ، یعنی کہِ 13 ذی الحج، امہِ دۄہ یۄس نمازِ عصر ٲسۍ پران، نمازِ عصر ختم کرنہٕ پتہٕ تام ٲسۍ پیغمبر صٲب یہِ عمل برابر یِمن تقریباً 13 نمازن پتہٕ کران۔ سۄ عمل کیٛاہ ٲس، یۄس مےٚ عرض کٔر؟ یِمے کلمات پرٕنۍ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ اتھ مسلس سۭتۍ یِم تہِ روایات چھِ، فقہاء کرامن ہٕنٛدۍ یِم فٲصلہٕ چھِ، محدثینن ہٕنٛدۍ یِم آرا چھِ، سُہ چھُ یہِ چیٖز کہِ یِمن کلماتن ہُنٛد اکہِ پھِرِ زورٕ آوازِ سان پرُن، سُہ زورٕ آواز درمیٲنی، ییٚمہِ سۭتۍ نہٕ بوزن والٮ۪ن تکلیف گژھِ کینٛہہ۔ لرِ یِم حضرات آسن، تِمن گژھِ نہٕ کنن تکلیف کینٛہہ، تِمن گژھِ نہٕ دِلس کُنہِ قٕسمُک زرٮ۪ر کینٛہہ، تِہنٛدِس ماحولس گژھِ نہٕ کُنہِ قٕسمُک تکلیف کینٛہہ۔ بآوازِ بلند مگر درمیٲنی آواز رٔٹِتھ اکہِ پھِرِ زورٕ پرُن یِم کلمات، یہِ چھُ وٲجِب مردن ہٕنٛدِ خٲطرٕ، خواتیٖنن ہٕنٛدِ خٲطرٕ وارٕ وارٕ پرُن چھُ سُنت تہٕ شریعت۔ اور ہر فرض نمازِ پتہٕ، اور یِتھے کٲٹھۍ ہر وٲجِب نماز پتہٕ، مثال کے طور پر اگر جمعہٕچ نماز آیہِ، سۄ تہِ چھِ فرض، یا عیٖد نماز آیہِ، سۄ چھِ وٲجِب، چوٗنٛکہِ عند الاحناف امہِ پتہٕ یِم کلمات پرٕنۍ چھِ اکہِ پھِرِ وٲجِب۔ یہِ پتہٕ یہِ نماز پرن وول، یہِ کُنہِ زٔنۍ نماز پرِ، یہِ باجماعت نماز پرِ، یہِ گرِ نماز پرن وول ٲسِن حالتِ حضرس اندر یا حالتِ سفرس اندر، یہِ نماز پرن وول مرد ٲسِن، یہِ نماز پرن وول خاتوٗن ٲسِن، یہِ نماز پرن وول مقتدیو منٛز مقتدی ٲسِن، یہِ مسبوق ٲسِن، یہِ مدرک ٲسِن، یہِ لاحق ٲسِن، ییٚمہِ ساتہٕ تہِ یِم سلام پھِرن، انفراداً یا اجتماعاً، امہِ پتہٕ اکہِ پھِرِ یِم کلمات پرٕنۍ چھِ واجب۔ البتہ اگر کانٛہہ انسان سلام پھِرنہٕ پتہٕ کھڑا گوٚو، قبلہٕ نِش پنُن پان پھِرُن، یا سلام پھِرنہٕ پتہٕ کانٛہہ تِژھ کانٛہہ عمل کرن، ییٚمہِ عملہِ سۭتۍ نماز پھٕٹن کران چھِ، اگر یہِ عمل کٲنٛسہِ کرِ انسانن زٲنِتھ مٲنِتھ تکبیر نہ پرنہٕ خٲطرٕ، یہِ چھُ مُجرم۔ أمِس سہواً گوٚو، خطاً تہٕ سہواً یُس مسلہٕ گژھان چھُ، اللہ پاک چھُنہٕ تتھ پٮ۪ٹھ پکڑ کران کینٛہہ۔ لیکن وۄنۍ اگر کٲنٛسہِ یہِ چیٖز بھوٗل چوٗک سان گوٚو، اِہِنٛدِس حقس منٛز چھِ تکبیراتِ تشریٖقاتن ہُنٛد حُکم معاف گژھان۔ لیکن انسانس پزِ نہٕ یِمن چیٖزن پٮ۪ٹھ روزُن کینٛہہ، اسہِ پزِ کوٗشش کرٕنۍ یِمن تشریٖقات کٮ۪ن ایامن اندر یِم تکبیرات بار بار پرٕنۍ۔ یِمن چھِ بڑٕ فضیلت، بلکہِ أکِس روایتس اندر چھُ مسند احمدس اندر حضورو فرموو، "فاکثروا فیہن التکبیر"، یِمن ایامن اندر ٲسِو کثرت سان یِم تکبیرات پران۔ اللہ تعالیٰ سٕنٛز تسبیحات پران، اللہ تعالیٰ سٕنٛز بڑٲیی بیان کران۔ یِمن ہُنٛد تعلق یُس مےٚ یہِ مسلہٕ عرض کوٚر، اتھ چھِ ونان تکبیرات تشریقاتن ہُنٛد شرعی حکم۔ اللہ پاک دِیِن اسہِ یِم مسلہٕ سمجھنُک توفیق اور امیُک پرچار کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.